یا رسول اللہ صلی اللہ علیہ وسلم، لیکن یہِ کوٗر ٲس نہٕ برداشت کران، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ٲس میٲنِس لباسس دٕنن دِوان۔ اے عباس، ژےٚ گوٚوُے لباس، یہِ گوٚوُے لباس خراب۔ ابا، اَسہِ کوٚت گژھُن؟ گوٚبرا، بہٕ نِمَتھ ژٕ آز پِکنِکَس۔ گوٚبرا، وَلہٕ بہٕ نِمَتھ فلٲنۍ پارکہِ منٛز چکر کرنہٕ خٲطرٕ۔ یہِ حظ واتنٲو مےٚ أکِس جایہِ، اَتٮ۪س اوس سیُن کیُہُر، یا رسول اللہ صلی اللہ علیہ وسلم۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ تُج یہِ کوٗر تہٕ ترٛٲوٕم اَتھ سیٚنِس کِہرِس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، سیرت مبارکس اندر آمُت، ییٚلہِ یہِ بوٗز کورِ مٲلۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، رواے کرن بیان، چشمانِ مبارک گٔے نرم رسول کریم صلی اللہ علیہ وسلمس۔ صحابۃ الکبارن کھٔژ سٮ۪ٹھاہ شرارت، فرمٲیوس، ہیو، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ ودنووُتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو یارو، مہ کٔرِہُس کینٛہہ، مہ بٔنۍہُس رُکاوٹ۔ اَمہِ پتہٕ لٔگِس وننہِ، بیٚیہِ وَن یہِ واقعہ۔ أمۍ دورو بیٚیہِ یہِ واقعہ۔ دوٚپُن، مےٚ دِ حظ معٲفی عرشہِ وول رب العالمین، یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار، لا شریک رب العالمین، بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود و عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ بعثت مبارک برونٛہہ زندگی ہُنٛد حالات چھِ پران، لبان، وٕچھان، انسان اوس شکلہِ انسان، انسان اوس کھٮ۪وان انسان، لیکن أمۍ سٕنٛدۍ ادوار اطوار، أمۍ سُنٛد وۄتھُن بِہُن، یہِ اوس أمِس دٔرِنٛدٕ سٕنٛدِ کھۄتہٕ تہِ واریاہ دوٗر۔ اللہ تعالیٰ سُنٛد فضل تہٕ احسان، مبعوث کوٚرُن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ کہ أسۍ چھِ وٕچھان، اتھ عربہٕ کِس معاشرس اندر اوس پرٛٮ۪تھ سایڈٕ ظُلم نظرِ گژھان۔ سُہ مٲلِس ماجہِ ہُنٛد معاملہٕ اوس، سُہ اولادن ہُنٛد معاملہٕ اوس، سُہ بیٚنٮ۪ن باین ہُنٛد معاملہٕ اوس، سُہ ہمسایہِ گٔری ہُنٛد معاملہٕ اوس۔ پرٛٮ۪تھ حیثیتس اندر اوس یہِ انسان صرف شکلہِ انسان، لیکن عقلہِ اوس یہِ أمِس دٔرِنٛدٕ سٕنٛدِ کھۄتہٕ واریاہ دوٗر۔ اَمِچ چھِ أسۍ سیرتس اندر پران۔ شخص اوس سٮ۪ٹھاہ آہُ زٲری کران رۄبہٕ سٕنٛدِ دربار، اے میانہِ رۄبہٕ، مےٚ کرِکھا ژٕ معاف؟ میون گۄناہ چھا معٲفی لایق؟ کیٛاہ مےٚ چھا مغفرت چانہِ دربار؟ یِم الفاظ بوٗزۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ اوٚنُکھ نزدیٖک، فرمویس، ژٕ کیٛازِ چھُکھ یوٗت کمزور گوٚمُت؟ اللہ تعالیٰ سٕنٛز رحمت چھِ وسیع، رۄبہٕ سٕنٛز عظمت چھِ وسیع۔ رب العالمین چھُ پنُن تعارف دِوان، "ان رحمتی سبقت غضبی"۔ ژٕ کیٛازِ چھُکھ یوٗت کمزور گوٚمُت؟ دوٚپُن، مےٚ سوال پرٛژھن والہِ، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، میون گۄناہ چھُ تیوٗت بوٚڑ، یعنی مےٚ چھُ باسان شاید کرِ نہٕ مےٚ مغفرت پروردگار۔ فرمویس، گۄناہ کیٛاہ چھُتھ کوٚرمُت؟ أسۍ تہِ ییٚلہِ پننہِ زندگی احتساب کرو، أسۍ چھِ واریاہ گۄناہ تِم کران، یِم نہٕ اَسہِ گۄناہ چھُ باسان معاشرس اندر کینٛہہ۔ پنُن پان چالاک دِوان پیش کٔرِتھ۔ بعضے آسان مسجد ہٕنٛدِس گۄڈٕنِکِس صفس مٲلِس سۭتۍ آسان بے وفٲیی۔ گۄڈٕنِکِس صفس آسنہٕ باوجوٗد رُت ہمسایہِ نہٕ آسان۔ یہِ آسان صرف محدوٗد مسجد تام مسلمان۔ ییٚلہِ یہِ مسجد منٛز نیران، کاربار أمۍ سُنٛد تَتہِ صفر، ہمسایہِ گٔری زیٖرو، مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک زیٖرو۔ پننِس پانس چھُ احتساب کرُن۔ جمعہ چھُ امی خٲطرٕ۔ جمعہ چھُ اَسہِ یی پاوان یاد، پننِس وجوٗدس کلایہِ کرٕنۍ، پننِس پانس احتساب کرُن، بیٚین کُن نہٕ آنگٕج تُلٕنۍ کینٛہہ، پننِس پانسٕے احتساب کرُن۔ کیازِ کُنِس پانس چھُ جواب دیُن رۄب سٕنٛدِس دربارس اندر۔ یہِ کٲرِستٲنی چھِ ؤسۍ پٮ۪وان رۄب سٕنٛدِس دربارس اندر۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، گۄناہ چھُ تیُتھُے۔ فرمونس، گۄناہ کیٛاہ چھُتھ کوٚرمُت؟ دوٚپُن، گۄناہ چھُم ییٚمہِ اندازٕ کوٚرمُت، مےٚ حض ٲس اللہ تعالیٰ ہن اولاد سٕنٛز نعمت کٔرمٕژ عطا۔ بہٕ اوسُس کارٕبٲرۍ شخص، بہٕ درٛاس کارٕباریُک سفر شروٗع کرنہٕ خٲطرٕ، لیکن گرٕ واجنہِ ووٚنُم، اگر کورِ لٔب ولادت، سۄ کٔرۍزٮ۪ن دفن۔ آز تہِ ییٚلہِ أسۍ یتھ معاشرس اندر چھِ وٕچھان، ییٚلہِ کورِ ہٕنٛز ولادت آز تہِ کٲنٛسہِ گرٕ بٲژس، آز تہِ گرِ خاندارس یہِ مسیج میلان، کورِ لٔب ولادت، أمِس تہِ ڈٮ۪کس گیٖنۍ کھسان۔ أسۍ کران عربہٕ کِس معاشرس تنقیٖد، أسۍ کران تِمن کُن تُلان آنگٕج۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ووٚن گرٕ واجنہِ، اگر کورِ لٔب ولادت، میون چھُ یہِ حُکم، میون چھُ پیغام، سۄ کٔرۍزٮ۪ن زِندَے دفن۔ لیکن موج چھَنہٕ حض موج آسان، موج چھَنہٕ حض شفیق آسان۔ کورِ حض لٔب ولادت، ماجہِ نہ حض کٔر یہِ دفن۔ بہٕ ییٚلہِ واپس آس کارٕبار پٮ۪ٹھ، مےٚ وٕچھ گرٕ واجنہِ سۭتۍ صلاح کلاح کرنہٕ پتہٕ، مےٚ دوٚپُس، کیٛاہ سوٗز رب العالمیٖنن اولاد نٔنۍ؟ أمۍ ووٚنُم، یِتھ کٔنۍ سوٗزُن اولاد، سُہ کوٚر مےٚ دفن۔ لیکن سٲنِس آنگنس اندر ٲس اکھ خوٗبصوٗرت کوٗر یِوان۔ یِہوٚے لٔج میٲنِس خاندارس سٮ۪ٹھاہ خۄش، یِہوٚے لٔج مےٚ سٮ۪ٹھاہ خۄش۔ یہِ چھُ یہِ شخص بیان کران، محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر حض ٲس سٲنِس آنگنس اندر یِوان، مےٚ لٔج یہِ سٮ۪ٹھاہ خۄش۔ مےٚ ووٚن اَکہِ دۄہ خاندارنہِ، اگر اَسہِ تہِ یِژھ کوٗر آسہِ ہا، بہٕ دِمہٕ ہا تٔمِس گرس اندر پناہ، بہٕ کرٕ ہا نہٕ تٔمِس سۭتۍ ظُلم کینٛہہ۔ خاندارِنۍ آیہِ جذباتن اندر، دوٚپُن، پزی چھُکھا ونان؟ مےٚ دوٚپُس، اوا، پزی چھُس ونان۔ خاندارِنۍ لٔجِم وننہِ، یہِ چھِ چٲنۍ کوٗر۔ یِم الفاظ گونجے میٲنِس ذہنس اندر۔ مےٚ پیوٚو یاد، بہٕ بنہٕ پگاہ کٲنٛسہِ ہُنٛد رشتہٕ دار۔ یعنی عربُک معاشرٕ اوس یوٗت کمزور، یوٗت پستی ہُنٛد شکار۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ پیوٚو یاد، بہٕ بنہٕ زامتُرِ وول، بہٕ بنہٕ سۄنہِ وول۔ مےٚ ییٚلہِ یِم سٲری چیٖز برونٛہہ کُن آیہِ، مےٚ کوٚر نہٕ ضمیٖرن برداشت کینٛہہ۔ مےٚ تُج یہِ کوٗر پانس سۭتۍ۔ اَمہِ پتہٕ چھُس أمۍ پانس سۭتۍ پکناوان۔ سفر اوس نزدیٖکھٕے، لیکن وتہِ ٲس مےٚ لباسس گرد کھسان۔ یا رسول اللہ صلی اللہ علیہ وسلم، لیکن یہِ کوٗر ٲس نہٕ برداشت کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ٲس میٲنِس لباسس دٕنن دِوان۔ اے عباس، ژےٚ گوٚو لباس، یہِ گوٚو لباس خراب۔ ابا، اَسہِ کوٚت گژھُن؟ گوٚبرا، بہٕ نِمَتھ ژٕ آز پِکنِکَس۔ گوٚبرا، وَلہٕ بہٕ نِمَتھ فلٲنۍ پارکہِ منٛز چکر کرنہٕ خٲطرٕ۔ یہِ حض واتنٲو مےٚ أکِس جایہِ، اَتٮ۪س اوس سیوٚن کِہُر۔ یا رسول اللہ صلی اللہ علیہ وسلم، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ تُج یہِ کوٗر تہٕ ترٛٲوٕم اَتھ سیٚنِس کِہرِس اندر۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، سیرت مبارکس اندر آمُت، ییٚلہِ یہِ بوٗز کورِ مٲلۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، رواے کرن بیان، چشمانِ مبارک گٔے نرم رسول کریم صلی اللہ علیہ وسلمس۔ صحابۃ الکبارن کھٔژ سٮ۪ٹھاہ شرارت، فرمٲیوس، ہیو، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ ہا ودنووُتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو یارو، مہ کٔرِہُس کینٛہہ، مہ بٔنۍہُس رُکاوٹ۔ اَمہِ پتہٕ لٔگِس وننہِ، بیٚیہِ وَن یہِ واقعہ۔ أمۍ دورو بیٚیہِ یہِ واقعہ۔ دوٚپُن، مےٚ دِ حض معٲفی عرشہِ وول رب العالمین، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، گۄناہ کر چھُتھ کوٚرمُت؟ دوٚپُن، گۄناہ حض کوٚرُم تَمہِ ساتہٕ، ییٚلہِ بہٕ اوسُس حالتِ کفرس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیس، اے گۄناہ کرن والیا، الاسلام یہدم ما کان قبلہ۔ وۄنۍ کوٚرُتھ نا اعلان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ یہِ ژےٚ یہِ اسلام کوٚرُتھ قبول، یہِ ژےٚ یہِ ایمان اوٚنُتھ، یہِ ژےٚ یہِ کلمہٕ پوٚرُتھ، یہِ بنی سبب پٔتمیٚن گۄناہن کری مغفرت رب العالمین۔ مسلمانو، سیرت مبارک، پیغام اسہِ یِوان باونہٕ، زٲنراونہٕ، أسۍ یِوان ہیٚچھناونہٕ۔ اور اَمی ٲسۍ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اے میانیو اُمتیو، من اصبح منکم معافی فی جسدہ، اے میانیو اُمتیو، صبحن نندرِ بیدار گژھنہٕ پتہٕ ییٚلہِ تُہۍ پنُن پان صحت یاب لٔبِو، یعنی ییٚلہِ تُہۍ صحت کِس حالتس اندر ٲسِو وۄتھان، فرموو رسول اللہ صلی اللہ علیہ وسلم، آمنا فی سربہ عندہ قوت یومہ۔ صبحن وۄتھنہٕ پتہٕ ییٚلہِ تُہۍ پنُن پان حالتِ امنس اندر ٲسِو لبان، صبحن وۄتھنہٕ پتہٕ ییٚلہِ تُہۍ پننِس گرس اندر ٲسِو اکہِ دُہُک غذا لبان۔ ترٛےٚ چیٖز فرمٲے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یعنی گۄڈٕنِچ نعمت فرمٲوٕکھ، من اصبح منکم معافی فی جسدہ، ییٚلہِ صبحن وۄتھکھ پننِس گرس اندر گوکھ بیدار، فرمووُے رسول اللہ صلی اللہ علیہ وسلم، ژٕ ووتُکھ صحت کِس حالتس اندر۔ گۄڈٕنیُک چیٖز، یعنی صحت چھِ نعمت۔ فرمووُکھ دوٚیِم چیٖز، آمنا فی سربہ عندہ، بیٚیہِ ووتُکھ ژٕ صبحن پنُن پان لوٚبُتھ، پنٕنۍ حالت لٔبٕتھ حالتِ امنس اندر۔ فرمووُکھ قوت یومہ، بیٚیہِ لوٚبُتھ اکہِ دۄہ غذا پننِس گرس اندر۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، فکأنما حیز لہ الدنیا۔ فرمووُکھ، ژٕ چھُکھ دُنیاہُک بوٚڑ امیر کبیر کوٚرمُت بیان حضرت رسول کریم صلی اللہ علیہ وسلمن۔ ییٚلہِ ژٕ ترٛےٚ چیٖز لبکھ، اکھ گوٚو صبحن ؤتھِتھ صحت، دوٚیِم چیٖز امُن، ترٛیٚیِم چیٖز اکہِ دۄہُک غذا۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، فکأنما حیز لہ الدنیا، یعنی ژٕ چھُکھ دُنیاہُک امیر کبیر کوٚرمُت بیان، ژٕ چھُکھ دُنیاہُک بوٚڑ مٲنِو بیان کوٚرمُت حضرت رسول کریم صلی اللہ علیہ وسلمن۔ وۄنۍ فرمووُکھ، اگر تُہۍ یژھان چھِو اعتدال، اگر تُہۍ یژھان چھِو پُرامُن، اطمینان بخش زندگی، امہِ خٲطرٕ چھُ اسوہ دیُتمُت، امہِ خٲطرٕ چھُ طریٖقہٕ دیُتمُت۔ حضرت رسول کریم صلی اللہ علیہ وسلمو فرمووُکھ، انظروا الی من هو اسفل منکم۔ فرمووُکھ، دُنیٲوی زندگی منٛز ٲسۍ زِ تٔمِس کُن پننہِ چشمہٕ تُلان۔ دُنیٲوی زندگی منٛز ٲسۍ زِ پننہِ چشمہٕ تٔمِس کُن تُلان، یُس دُنیٲوی طور چانہِ کھۄتہٕ کمزور آسہِ۔ ژےٚ چھے رۄبن گٲڑۍ سوٗزمٕژ، ژٕ ٲسۍ زِ وٕچھان تٔمِس کُن، ییٚمِس نہٕ گٲڑۍ گرس اندر، یُس سکوٗٹرس پٮ۪ٹھ سفر کران۔ ژےٚ چھُے رۄبن سکوٗٹر سوٗزمُت، ژٕ ٲسۍ زِ وٕچھان سایکل چلاون وٲلِس کُن۔ ژےٚ چھُے رۄبن سایکل سوٗزمُت، ژٕ ٲسۍ زِ وٕچھان تٔمِس کُن یُس پیدل پکان۔ ژےٚ چھُکھ رۄبن پیدل پکنومُت، ژٕ ٲسۍ زِ وٕچھان تٔمِس کُن ییٚمِس نہٕ کھۄرٕے دِتمٕتۍ پروردگارن۔ اعتدالٕچ زندگی ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ اتھ اسوس پٮ۪ٹھ أسۍ عمل کرو، نہ کرو أسۍ دِگرس سۭتۍ کھلواڑ، نہ کرو أسۍ ظہرس سۭتۍ کھلواڑ، نہ کرو أسۍ صبح نماز سۭتۍ کھلواڑ، نہ کرو أسۍ جمعہس سۭتۍ کھلواڑ۔ أسۍ روزو پابند نماز، أسۍ روزو وقتٕکۍ نماز پرن وٲلۍ۔ کیازِ فرموو رسول اللہ صلی اللہ علیہ وسلمن، انظروا الی من هو اسفل منکم۔ اے میانیو اُمتیو، ییٚلہِ تُہۍ یژھِو اعتدالٕچ زندگی گُزارٕنۍ، اطمینان بخش زندگی گُزارٕنۍ، خوشحال زندگی گُزارٕنۍ، ژٕ ٲسۍ زِ پننہِ چشمہٕ تٔمِس شخصس کُن تُلان یُس دُنیٲوی طور چانہِ کھۄتہٕ بۄن آسہِ۔ کیٛاہ چھُ ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم؟ مسلمانو، یہِ چھُ ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ امی ونیٛاو مےٚ عیٖز ہٕنٛدِس خطبس اندر، واریاہ لُکھ چھِ تِم یِم خرچاونہٕ باوجوٗد، دِنہٕ باوجوٗد، کیازِ حدیث مبارک چھُ، "ورجل وسع الله عليه وآتاه من أضعاف المال كله۔" فرمو رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ نہٕ کانٛہہ آسہِ سۭتۍ، کُنِس پانس آسہِ جواب دیُن رۄبہٕ سٕنٛدِس دربارس اندر۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ یی اکھ شخص اننہٕ، یہِ ژوڈرُک چھا، یہِ ناگمیُک چھا، یہِ بدل کُنہِ علاقُک چھا، تنہِ تنہا آسہِ رۄبہٕ سٕنٛدِس دربارس اندر۔ امہِ پتہٕ یِیَس وننہٕ، ہے فلانیا، ژےٚ ٲسٕے مےٚ دُنیٲوی طور یٲری کٔرمٕژ، ژٕ اوسُکھ رئیس، ژےٚ ٲسی ییٖتۍ اولاد، ژےٚ اوسُے رۄبن دُنیٲوی ترقی کٔرمٕژ عطا۔ حدیث مبارکٕکۍ الفاظ چھِ، "فأتي به فعرفه نعمه فعرفها۔" اے میانہِ بندٕ، أمِس یی پرٛژھنہٕ، ژےٚ ٲسٕے مےٚ دُنیٲوی طور یٲری کٔرمٕژ، باغ تہِ اوسُے، پونٛسہٕ تہِ ٲسی، دولت تہِ اوسُے، شہرت تہِ اوسُے، پونٛسن ہٕنٛز ٲسٕے نہٕ کمی کینٛہہ۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس مالدارس یی پرٛژھنہٕ، "قال فما عملت فيها؟" وَن کیٛاہ کوٚرُتھ اَتھ مالس؟ کَتہِ خرچووُتھ؟ کٕمن وَتن خرچووُتھ؟ اور یہِ لگہِ واپس وننہِ، "قال ما تركت من سبيل تحب أن ينفق فيها إلا أنفقت فيها لك۔" پروردگارا، ژےٚ اوس مےٚ مال کوٚرمُت عطا۔ مسجد وٲلۍ ٲسۍ مال ژھانڈان، بہٕ اوسُس مسجد دِوان۔ یتیٖمس ٲس ضروٗرت، بہٕ اوسُس یتیٖمس دِوان۔ غریٖب کورِ ٲس مدتٕچ ضروٗرت، بہٕ اوسُس غریٖبہِ کورِ مدد کران۔ اے عرشہِ والہِ رۄب، ژےٚ اوس مےٚ مال سوٗزمُت، ژےٚ اوس مےٚ دُنیٲوی طور مالا مال کوٚرمُت، ژےٚ اوس مےٚ دُنیٲوی شہرت عطا کوٚرمُت، ژےٚ اوس مےٚ اولادن ہُنٛد بہار ہوومُت، ژےٚ اوس مےٚ دُنیاہُک باغ ہوومُت۔ اے میانہِ رۄب، ژےٚ اوس تٔمۍ عطا کوٚرمُت، ژےٚ اوس تٔمۍ سوٗزمُت۔ اے میانہِ رۄبہ، بہٕ اوسُس چانٮ۪ن وتن اندر خرچاوان۔ حتیٰ کہ بندٕ چھُ پوٚز ونان، أمۍ چھُ خرچومُت، أمۍ چھُ مسجدِ پور کوٚرمُت، أمۍ چھِ 10 کورِ یتیٖم نکھٕ واجمٕژ، أمۍ چھُ ژورن غریٖب کورٮ۪ن مدد کوٚرمُت، أمۍ چھُ ہمسایس مدد کوٚرمُت، أمۍ چھُ دُنیٲوی سکوٗل بنوومُت، أمۍ چھُ ہمسایس سوٗدمُت۔ بظٲہِر چھُ یہِ ہمسایہِ سورُے پوٚز ونان، بظٲہِر چھِ أمۍ دُنیاہس اندر یہِ کٲم کٔرمٕژ، لیکن فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس یی واپس وننہِ، "قال كذبت"، اے یہِ ونن والہِ، اپُز ووٚنُتھ، ژٕ چھُکھ اپزیور، "ولكنك فعلت"، ژٕ اوسُکھ دُنیاہس اندر خرچاوان، ژٕ اوسُکھ دُنیاہس اندر دِوان۔ واقعی چھُتھ ژےٚ دُنیاہس اندر واریاہ خرچومُت، ژےٚ چھتھ مسجد بنٲومٕژ، ژےٚ چھُتھ یتیٖمن مُروت کٔرمٕژ، ژےٚ چھُتھ مُنڈن مدد کوٚرمُت، ژےٚ چھُتھ مسکیٖنن مدد کوٚرمُت۔ لیکن فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس یی وننہٕ، "ليقال هو جواد فقد قيل"۔ ژےٚ اوسُے دُنیاہس اندر خرچاونس مقصد، لُکھ گٔژھۍ ونٕنۍ، "یہِ چھُ بوٚڑ مۄہنیو"۔ لُکھ اوسُے مقصد دُنیاہس اندر، لُکھ گٔژھۍ ونٕنۍ، "یہِ چھُ سخی"۔ ژےٚ اوسُے مقصد، لُکھ گٔژھۍ ونٕنۍ، "یہِ چھُ خرچاون وول"۔ ژےٚ اوسُے مقصد، بہٕ گوٚژھُس اخبارس نیرُن، بہٕ گوٚژھُس سوشل میڈیاہٕچ زیٖنت بنُن۔ اے خرچاون والے، یہِ میلیووُے ژےٚ دُنیاہس اندر۔ ژےٚ ووٚنُے لُکو، ژٕ چھُکھ سخی، ژٕ چھُکھ جوادُن، ژٕ چھُکھ خرچاون وول۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، "ثم أمر به فسحب على وجهه ثم ألقي في النار"۔ رب العالمین کرِ ملکن حکم، اے ملکو، ییٚمۍ چھُم دُنیاہس اندر واریاہ خرچومُت، یہِ اوسُم سخاوت کرن وول، لیکن مقصد اوسُس مےٚ گٔژھۍ لُکھ ونٕنۍ سخی۔ أمِس گوٚو سُہ دُنیاہس اندر حٲصِل۔ اے میانیو وفادار ملکو، یہِ خرچاون وول نیٖہُن بُتھِ کھکھڑِ جہنمس۔ یہِ فرموو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فٲیدٕ کٔمِس چھُ؟ اجر کٔمِس چھُ؟ وٕچھِو، اجر کٔمِس چھُ؟ وٕچھِو، پٔرِو صحیح مسلم، کتاب الذکر، راوی چھُ ابو درداء رضی اللہ تعالیٰ عنہ، فرمان، قال رسول الله صلى الله عليه وسلم: ما من عبد مسلم يدعو لأخيه بظهر الغيب۔ اجر چھُ تٔمِس مُسلمانس یُس کٲنٛسہِ ہٕنٛدِس باغس منٛز ژاو، یُس کٲنٛسہِ ہٕنٛدِس مکانس منٛز ژاو، یُس کٲنٛسہِ ہٕنٛدِس دُکانس منٛز ژاو، ییٚمۍ کٲنٛسہِ ہٕنٛدۍ اولاد وٕچھ، ییٚمِس چھِ اولادن ہٕنٛز یٲری کٔرمٕژ پروردگارن۔ حدیث مبارک چھُ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما من عبد مسلم يدعو لأخيه بظهر الغيب، ییٚمۍ پننِس مسلمان سٕنٛدِ غٲر حٲضری منٛز کانٛہہ ژاو کٲنٛسہِ ہٕنٛدِس باغس اندر، یہِ چھُ عبدالرحمانُن باغ، پروردگار، ییٚمِس چھِ باغس پھُلے، ییٚمِس چھُ باغ شعلہٕ ماران، پروردگار، یتھ باغس کر برکت۔ یُتھ کردارا نظرِ گژھان، اسہِ ما گُفتارٕے ہوت؟ کٔمِس چھُ اسہِ منٛز یہِ کردار؟ یُس کٲنٛسہِ ہٕنٛدِس دُکانس منٛز أژِتھ پتہٕ وٕچھان دُکاندار چھُ رۄپیہِ 10 زینان، یہِ چھُ أتھی کران مصمم ارادٕ، مےٚ پیٚیہِ 50 کلوٗمیٹر دوٗر پیٖرس گژھُن، کینٛہہ نتہٕ کینٛہہ وقان کرس، یہِ گژھِ نہٕ ترقی کرُن کینٛہہ۔ سٲنۍ حالت چھِ، ییٚلہِ أسۍ کٲنٛسہِ ہٕنٛدِس باغس منٛز چھِ اژان، دُنیٲوی طور چھِ کٲنٛسہِ ہٕنٛز ترقی وٕچھان، اسہِ چھِ جلن گژھان پٲدٕ، اسہِ چھُ حسد گژھان پٲدٕ، أسۍ چھِ کینہٕ و پرور بنان، أسۍ چھِ سٲزش کران، اما اوٚنُن کتہِ، اما یہِ کتہِ، یہِ اوس راتھ اتھٕ دارنس، آز چھُ یِہوے دِنہٕ وول بنیومُت، آز چھُ گامُک خۄجہِ، آز چھُ یِہوے آباد۔ یہِ چھِ سٲنۍ حالت۔ لیکن مسلمان سٕنٛز حالت کِژھ گژھِ آسٕنۍ؟ فرموو محمد عربی صلی اللہ علیہ وسلمن، ییٚلہِ ژٕ پننِس بٲے سٕنٛزِ غٲر حٲضری منٛز بٲے سٕنٛدِس حقس اندر چھُکھ دعا کران، پروردگارا، سٲنِس صدرِ محترمس چھتھ یٲری کٔرمٕژ، زیادٕ زیادٕ کرُس یٲری۔ صدر صٲب چھُنہٕ یِم الفاظ بوزان کینٛہہ، انتظامیُک کانٛہہ انسان چھُنہٕ یِم الفاظ بوزان کینٛہہ۔ ژےٚ کٔرٕتھ دعا أمِس اَہَنٛزِ غٲر حٲضری منٛز، تہجدس منٛز کوٚرتھس دعا، صبحن فجر وِزِ کوٚرتھس دعا، ظہرس منٛز کوٚرُتھ دعا، عصرس وِزِ کوٚرُتھ دعا۔ پروردگارا، یہِ چھُ ییٚمہِ مسجد ہُنٛد خٲر خواہ۔ پروردگارا، یہِ چھُ رٕژ کٲم کران۔ پروردگارا، أمِس ہاو زیادٕ زیادٕ اولادن ہُنٛد بہار۔ صدر چھُنہٕ یہِ بوزان کینٛہہ، انتظامیہٕکۍ افراد چھِنہٕ یہِ بوزان کینٛہہ۔ ژےٚ کوٚرُتھ دعا یِہنٛزِ غٲر حٲضری منٛز۔ حدیث مبارکٕکۍ الفاظ، مسلم کتاب الذکرس اندر، ژےٚ کوٚرُتھ دعا کٲنٛسہِ ہٕنٛدِس حقس اندر، پروردگارا، یہِ چھُ میون بوے، یہِ چھُ پتھ پہمتھ، عرشہِ والے، یہِ چھُ کورِ مول، یہِ چھُ گوٚبرٕ مول، أمِس چھُ قرضن نال وولمُت، أمِس چھِ بٮ۪مار دٲری۔ پروردگارا، بہٕ چھُس یہِ اہندِس حقس اندر منگان، زارٕ پار کران، پروردگارا، غریبی کاسُس، پریشٲنی کاسُس، بوے چھُے نہٕ بوزان، ژٕ چھُکھ عرشہِ وٲلِس آغس کران زارٕ پار۔ فرموو محمد عربی صلی اللہ علیہ وسلمن، الا قال الملک ولک بمثلہ۔ ژٕ چھُکھ بٲے سٕنٛدِس حقس اندر دعا کران، چانہِ خٲطرٕ چھُ دعا کران اللہ تعالیٰ سٕنٛدۍ ملک۔ یعنی چٲنِس دعاہس تہٕ میٲنِس دعاہس چھِ شکٕچ گُنجٲیش۔ أسۍ چھِ بٲے سٕنٛدِس حقس اندر دعا کران، پروردگارا، میون بوے کرُن آباد، پروردگارا، میٲنِس بٲیِس کر صحت و عافیت عطا، پروردگارا، أمِس کر اولادن رٲچھ، أمۍ سُنٛد دُنیا کر آباد۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ چھُکھ بٲے سٕنٛدِس حقس اندر دعا کران، الا قال الملک ولک بمثلہ۔ ژٕ چھُکھ دپان، پروردگارا، میٲنِس بٲے سٕنٛدِس حقس اندر۔ ملک چھُ ونان رۄبس، رۄبا، أمۍ سٕنٛدِ حقہٕ کر یہِ قبوٗل۔ رۄبا، یہِ چھُے بٲے سٕنٛدِ غٲر حٲضری منٛز تٔمِس دعا کران۔ رۄبا، أسۍ ملک چھِ زارٕ پار کران، یہِ کر أہنٛدِس حقس اندر قبوٗل۔ رۄبا، یہِ کرُن آباد۔ رۄبا، أمِس کر یٲری، أمِس ہاو اولادن ہُنٛد بہار۔ نتیٖجہٕ چھُ نیران، أمِس چھُ رب العالمین عبدالآباد کران۔ کیازِ یہِ چھُ وۄژھِ وٲجہِ دعا کران پننِس بٲے سٕنٛدِس حقس اندر، یہِ فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اکھ کردار۔ بیٛاکھ کردار چھُ، مثال ونہو بہٕ تۄہہِ۔ بیٛاکھ کردار چھُ، مثال چھُ یِتھ کٔنۍ، گامس منٛز ٲسۍ زٕ شخص۔ اکھ اوس، یہِ اوس کران کٲم، یہِ اوس سبزی کٕنان۔ بیٛاکھ بوے اوس، یہِ اوس بانہٕ کٕنان۔ ییٚلہِ یِمن اللہ تعالیٰ ہن یٲری تہٕ یاوری کٔر، ییٚلہِ یِہُنٛد تجارت پھٔہلیو، یِمو کوٚر مشترکہٕ فٲصلہٕ، أسۍ اَنو سوٲرۍ مٔلۍ۔ اَمہِ پتہٕ أنِکھ سوٲرۍ مٔلۍ۔ یہِ سوٲرۍ ییٚلہِ أنِکھ، اور ییٚمہِ سُنٛد اکھ تولہٕ اوس بانہٕ، بیٛاکھ تولہٕ اوس سبزی۔ اَمہِ پتہٕ ٲسۍ یِم نیران کارٕبار کرنہٕ خٲطرٕ۔ ییٚلہِ یِم گُرِس پٮ۪ٹھ ٲسۍ، یہِ تولہٕ اوس بانہٕ تولہٕ، سبزی تولہٕ۔ یہِ سبزی وول اوس ہنا پتھ پہمتھ پکان۔ اور گُرۍ سٕنٛز فطرت چھِ، ییٚلہِ أمِس پتہ ٲس لگان، أکِس تٔلِس چھِ سبزی، یہِ اوس پنُن چونٛٹھ پتھ کُن کران، اَمہِ پتہٕ اوس سبزی کھٮ۪وان۔ لیکن یہِ بانہٕ وول اوس وٕچھان، أمۍ سٕنٛدۍ یِم بانہٕ ٲسۍ، یہِ بانہٕ تولہٕ اوس، یہِ اوس یہِ چیٖز وٕچھان، میٲنِس بٲیِس چھُ نۄقصان گژھان۔ لیکن یہِ اوس نہٕ ٹس سے مس تہِ گژھان۔ یہِ اوس اطمینان لبان، شاید ما چھِ وۄنۍ سوٲرۍ میٲنی ہوت۔ ییٚلہِ یہِ گُر مۄکلیو، یعنی یہِ غذا کھٮ۪تھ، یہِ سبزی کھٮ۪تھ، نتیٖجہٕ نیرِ سوٲرۍ چھِ میٲنی ہوت۔ لیکن أمِس ٲس نہٕ، أمِس نادانس یہِ پتہ۔ ییٚلہِ أمۍ گُرۍ مۄکلٲو سبزی کھٮ۪تھ، تولہٕ گوٚو ہلکہٕ، بانہٕ پیٚیہِ ؤسۍ، بانن گوٚو سوٗر۔ یہِ چھِ سٲنۍ مثال۔ أسۍ ییٚلہِ وٕچھان بٲیِس سۭتۍ زیادتی گژھان، أسۍ ییٚلہِ وٕچھان بٲیِس نۄقصان گژھان، أسۍ چھِ بٲے سٕنٛدِ نۄقصانٕکۍ خواہاں آسان، أسۍ چھِ خوشی ہُنٛد اظہار کران، أسۍ چھِ خۄش گژھان اگر کُنہِ ساتہٕ یہِ چیٖز لبنہٕ یی۔ لیکن مسلمانو، سیٖرت چھِ اَسہِ ہیٚچھناوان، أسۍ گژھو وفادار بنٕنۍ، وفا شعار بناوٕنۍ۔ اور قرآن مجیدٕچ یۄس آیت مےٚ تلاوت کٔر، اتھ اندر چھُ رب العالمین فرماوان، واریاہ شخص چھِ تِم یِمن نہٕ مال یی بکار، یعنی بظٲہِر آسہِ یِمو دُنیاہس اندر مال خرچومُت اور یِمو آسہِ پتھ کُن واریاہ اولاد ترٲومٕتۍ، یِم اولاد آسن دعا کران، یِم اولاد آسن پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ زارٕ پار کران رب العالمینس، اے سانہِ رۄبا، اسہِ گُزریو مول، اسہِ گُزرے موج، رۄبا، أسۍ چھِ دعا کران، وقل رب ارحمہما کما ربیانی صغیرا۔ لیکن مسلمانو، ییٚلہِ أسۍ پنٕنۍ حالت وٕچھان، اسہِ چھُ بٕتھِس پٮ۪ٹھ ریش تہِ، اسہِ چھُ غۄڑو ہیوٚر یزار تہِ، لیکن پتہٕ ییٚلہِ مول کران شکایت، پتہٕ کران موج شکایت، دپان، مولوی صٲب، کٕمن چھُکھ واز پران؟ نہ حظ، مےٚ گٔے اولادس از رٮ۪تہٕ وادٕ وٕچھنس۔ نہ حظ، اولاد نَے مےٚ سۭتۍ کلامٕے کران، نہ حظ، اولاد نَے مےٚ کُن وٕچھنٕے۔ مسلمانو، اسہِ ما تھوو محدوٗد یہِ صرف؟ رسول کریم صلی اللہ علیہ وسلمو فرمو، حدیث مبارک چھُ، راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، فرمو، شخص آو در خدمت رسول کریم صلی اللہ علیہ وسلم، أمۍ سٕنٛز ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، انی اصبت ذنبا عظیما، گۄناہ حظ گوم سرزد یا رسول اللہ صلی اللہ علیہ وسلم، فہل لی من توبہ، مےٚ ؤنۍتو توبٕچ کتھ تہٕ وتھ یا رسول اللہ صلی اللہ علیہ وسلم، میٲنِس گۄناہس گوٚژھ مغفرت کرُن پروردگار، مےٚ گوٚژھ معٲفی دیُن پروردگار۔ اے گۄناہس مغفرت ژھانڈن والیا، اے گۄناہس معٲفی ژھانڈن والیا، قال ہل لک من ام، گرِ ما چھے موج موجود، موج ما چھے زندٕ؟ أمۍ دوٚپ، قال لا، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، موج چھم گُزریمٕژ۔ کۭتیاہ چھِ اَسہِ منٛز تِم بدقسمت، یِم جمعہ تہِ پران، یِم جمعہ دۄہ سفید قمیٖض یزار لاگان، یِمن سیٖٹھ ریش، یِم دپان یہِ گوٚو منہج سلف، یِم واریاہ دپان أسۍ گٔے سنتِ مبارکن ہٕنٛدۍ دِلداد، لیکن یِہنٛزے ماجہِ چھِ آسان چشمو شاران، مولوی صٲب، اولاد نہ حظ مےٚ سۭتۍ کران کلامٕے۔ چون منہج سلف کتھ لگہِ؟ چون گۄڈو ہیوٚر یزار کھالُن کتھ لگہِ؟ چون زیوٗٹھ ریش کتھ لگہِ؟ ییٚلہِ پگاہ موج گژھی دعوا گیر بٔنِتھ رب العالمین سٕنٛدِس دربارس اندر، اے عرشہِ والہِ رۄبا، ژےٚ اوسُتھ نا ووٚنمُت أمِس اولادس، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ یہِ بنیو چون فرمان بردار تہٕ وفادار، لیکن عرشہِ والہِ آغا میون اوس نافرمان۔ أمِس اولادس ما چھُ پگاہ تیٚلہِ جہنم وُچھُن؟ مسلمانو، صالح اولاد چھُ دُنیہٕچ دولت تہِ، یہِ چھِ آخرتٕچ دولت تہِ۔ اور مےٚ ونیٛاو پٔتمِس خطبس اندر ابو بکر صدیق رضی اللہ تعالیٰ عنہ، از چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یہِ چھُ مسلمس اندر حدیث مبارک۔ حدیث مبارکٕکۍ الفاظ چھِ، وٕچھِو صالح اولاد کتھ چھُ لگان، وٕچھِو نیک اولاد کتھ چھُ لگان۔ وعن أبي هريرة قال كنت أدعو أمي إلى الإسلام وهي مشركة۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، مےٚ ٲس موج حالتِ شرکس پٮ۪ٹھ۔ اولادن ہٕنٛز ذمہٕ دٲری، وفادار اولاد، قابل احترام اولاد، صالح اولاد۔ ذمہٕ دٲری کیٛاہ چھِ اولادن مٲلِس ماجہِ تٔعیٖن؟ یہِ چھُنہٕ صرف دُنیٲوی فارملٹی پوٗرٕ کرٕنۍ۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، مےٚ ٲس موج، ییٚمۍ ماجہِ مےٚ ولادت ٲس دِژمٕژ، لیکن ٲس حالتِ شرکس پٮ۪ٹھ۔ یہِ ٲس مشرکانہ عقیدٕ تھاوان۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، فدعوتها يوما، مےٚ پوٚر أمِس وعظ، مےٚ گوٚو نہٕ ماجہِ ہُنٛد شرک کرُن برداشت، مےٚ دِژ ماجہِ دعوت۔ اَسہِ چھُ ہتک گژھان، اگر موج کُنہِ ساتہٕ کچنس منٛز کھوورِ اتھٕ آسہِ ترٛیشہِ گِلاس ہٮ۪تھ، کُس اولاد چھُ سُہ، کٔمِس اولادس چھِ یہِ فکر لاحق، موجی، یہِ نا کوٚر پسند رسول کریمن صلی اللہ علیہ وسلمن۔ کھوورِ اتھٕ کھسان آسہِ کران شیطان پسند، کھوورِ اتھٕ چیوٚن شیطان پسند کران۔ اَسہِ چھُ ہتک گژھان ماجہِ یہِ کتھ ونٕنۍ، کاش أسۍ وفادار آسہو أمِس ماجہِ ہٕنٛدۍ۔ أسۍ دَپوس، موجی، کھوورِ اتھٕ چھُنہٕ جٲیز، کھوورِ اتھٕ چھُ ناجٲیز کھیوٚن چیوٚن دیُن۔ اور ابو ہریرہ چھُ ماجہِ پران وعظ، موجی، مہ کر شرک، شرک چھُ تکلیف، امہِ سۭتۍ چھُ انسان واتان جہنمس۔ صالح اولاد کتھ چھُ لگان؟ اور ابو ہریرہ رضی اللہ تعالیٰ عنہ ییٚلہِ ماجہِ دعوت دِنان، فأسمعتني في رسول الله ما أكره۔ ابو ہریرہ چھُ یورٕ دعوت کران پیش، لیکن أہنٛزِ ماجہِ چھُ پتہ، اگر بہٕ ابو ہریرس وُہو ژارٕ، اگر بہٕ ابو ہریرس بدرتھ ونہٕ، أمِس کھسہِ نہٕ شرارت۔ ابو ہریرس کھسہِ شرارت، ییٚلہِ بہٕ پنٕنۍ زبان کر دراز با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ سٕنٛز موج کھولان پنٕنۍ زبان رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس خلاف۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ ییٚلہِ یِم الفاظ بوزان، فأتيت رسول الله وأنا أبكي۔ ییٚلہِ ماجہِ کٔر زبان دراز رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس خلاف، ابو ہریرن دِژ نہٕ یورٕ کرٛٮ۪کہٕ، یہِ آو دوران دوران، ودان ودان آو در خدمتِ رسول اللہ صلی اللہ علیہ وسلم۔ اے ابو ہریرہ، ژٕ کیازِ ودان؟ ژٕ کیازِ چشمہٕ اوش ہاران؟ دوٚپُن، فقلت یا رسول اللہ، ادع اللہ ان یہدی ام ابی ہریرہ۔ دوٚپُن، مےٚ حض چھِ گرِ موج، سۄ حض چھَم شرک کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھُ ماجہِ ہُنٛد شرک ودناوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض موج نافرمان تہٕ بے وفا۔ از حض پریام ماجہِ وعظ، تٔمۍ حض کٔر شان تُہنٛدِس شانس خلاف، گستاخانہ کلام پیش، یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ آو ودان ودان در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ لوٚگ وننہِ پننہِ ماجہِ ہٕنٛدۍ احوال۔ امہِ پتہٕ لوٚگ عرض کرنہِ، اللہم اہد ام ابی ہریرہ۔ دوٚپُن، کر تہٕ میانہِ ماجہِ ہٕنٛدِ خٲطرٕ دعا، میانہِ ماجہِ گوٚژھ ہدایت کرُن رب العالمین۔ دُہُک درخواست چھُ کران ابو ہریرہ رضی اللہ تعالیٰ عنہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ منٛز چھا کانٛہہ سُہ اولاد یُس مٲلِس ماجہِ ہٕنٛدِس حقس اندر ترٛاوان درخواست، یُس رۄبس کران زارٕ پار، اے میانہِ رۄبہ، میون مول چھُ شرک کران، میٲنۍ موج چھُ شرک کران، یہِ انُن شرکہٕ نِش باز، یہِ لاگُن توحیدس کُن، یہِ بناوُن سنتن ہُنٛد دِل داد۔ مسلمانو، ابو ہریرہ رضی اللہ تعالیٰ عنہ درخواست ترٛاوان، کر تہٕ میانہِ ماجہِ دعا، سۄ گٔژھ ایمان سۭتۍ گژھٕنۍ مشرف، تٔمِس گوٚژھ ایمان سۭتۍ نوازُن رب العالمین۔ دعا کوٚرُس رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمن، فرمونس، اللہم اہد ام ابی ہریرہ، عرشہِ والہِ، اکھ گٔے جوان چھُ آمُت میٲنِس خدمتس اندر، یہِ چھُ پریشان کوٚرمُت ماجہِ ہٕنٛدِ شرکن۔ اے میانہِ رۄبہ، بہٕ رحمت وول پیغمبر چھُس یہِ زارٕ پار کران۔ اے میانہِ رۄبہ، أمۍ سٕنٛز موج نوازُن ایٖمانہٕ سۭتۍ۔ رۄبہ، أمِس کر شرکٕچ غلاظت دوٗر، یہِ بناوُن توحید پرست موج۔ دعا چھُس کران کُس؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ دعا کوٚرُس، حدیثٕکۍ الفاظ چھِ، فخرجت مستبشرا بدعوته، ییٚلہِ ابو ہریرہ سٕنٛز ماجہِ یعنی دعا کوٚر حضرت رسول کریم صلی اللہ علیہ وسلمن، ابو ہریرہ فرماوان، یا چھُس بہٕ اتہِ تہٕ نتہٕ ووتُس بہٕ پننِس آنگنس اندر، ییٚلہِ میانہِ ماجہِ ہٕنٛدِس حقس اندر دعا کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم، فلما صرت الی الباب فاذا هو مجعف۔ فرماوان، بہٕ ییٚلہِ پنُن گرٕ واپس ووتُس، ییٚلہِ بہٕ پننِس آنگنس اندر ژاس، مےٚ وُچھ پننہِ باتھ روٗمُک دروازٕ بنٛد، مےٚ وُچھ دروازٕ بنٛد۔ فسمعت امی خشف قدمی، فرماوان، میانہِ ماجہِ پرٛزنٲو میانٮ۪ن کھۄربانن ہٕنٛز آواز، میانہِ پکنٕچ آواز۔ ابو ہریرہ فرماوان، یہِ رسول کریمن کوٚر میانہِ ماجہِ دعا، بہٕ آس خوشی خوشی واپس، بہٕ گوس سٮ۪ٹھاہ خۄش۔ بہٕ ییٚلہِ گرٕ ووتُس، باتھ روٗمس اوس دروازٕ بنٛد۔ دوٚپُن، مےٚ ییٚلہِ باتھ روٗمس نزدیٖک ووتُس، اتہِ پرٛزنٲو میانہِ ماجہِ میانٮ۪ن کھۄربانن ہٕنٛز آواز، میانہِ پکنٕچ آواز۔ اے میانہِ گوٚبرو، صبر کر، صبر کر، چٲنۍ موج ہا چھِ غسل کران۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، موج ٲس غسل کران، غسلس اندر کٔرٕن تی جلدی، وعجلت عن خمارها۔ فرماوان، موج درٛایہِ غسل کٔرِتھ، دُپٹ تہِ اوس نہٕ کلس پٮ۪ٹھ برابر، غسل کٔرِتھ درٛایہِ نٮ۪بر میٲنۍ موج۔ ففتحت الباب، امہِ پتہٕ ییٚلہِ دروازٕ کھول باتھ روٗمُک میانہِ ماجہِ، قالت یا ابا ہریرہ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اے میانہِ گوٚبرو، ییٚمۍ پریشٲنی ژٕ روٚٹمُت اوسُکھ، اے میانہِ گوٚبرو، ییٚمۍ کمزوری ژٕ روٚٹمُت اوسُکھ، اے میانہِ گوٚبرا، گژھ خۄش۔ چٲنۍ موج چھِ اعلان کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ابو ہریرہ فرماوان، ییٚلہِ میانہِ ماجہِ اعلان کوٚر، کلمہٕ پوٚر، ابو ہریرہ فرماوان، فرجعت الی رسول اللہ۔ فرماوان ابو ہریرہ، میانیو کنو ییٚلہِ یہِ کلمہٕ بوٗز، ابو ہریرہ فرماوان، بہٕ رُکیوس نہٕ آنگنس اندر۔ فرماوان، بہٕ اوس واپس، بہٕ آس واپس وانا ابکی، بہٕ آس واپس ودان ودان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اے ابو ہریرہ، ژٕ کیازِ ودان؟ ژٕ اوسُکھ وُنۍ آمُت ودان ودان اکھ، دوٚپُتھ، میانہِ ماجہِ چھُ نووزمُت رۄبن ایٖمانہٕ سۭتۍ۔ اے ابو ہریرہ، وۄنۍ کیازِ چھُکھ ودان؟ وۄنۍ کٔمۍ چیٖزن ودنووُکھ؟ فرمووُس ابو ہریرہ رضی اللہ تعالیٰ عنہ، دوٚپنس، من الفرح، وۄنۍ حظ چھُس خوشی سان، امی چھُس ودان یا رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ سُہ موج بچے نہٕ از نارِ جہنم، ییٚمۍ ماجہِ بہٕ پننِس رحمس اندر چھُس بولمُت۔ میٲنۍ موج بچے نہٕ از نارِ جہنم، ییٚمۍ مےٚ 2 ؤرین چھُ دۄد دیُتمُت، امی حظ چھُس خوشی سان ودان یا رسول اللہ صلی اللہ علیہ وسلم۔ صالح اولاد سٕنٛز ذمہٕ دٲری کیٛاہ چھِ؟ نیک اولاد سٕنٛز ذمہٕ دٲری کیٛاہ چھِ؟ أمِس گژھِ یِہوٚے فِکِر آسٕنۍ، اما میٲنِس مٲلِس چھا کھٮ۪نٕکۍ آداب، چٮ۪نٕکۍ آداب، وۄتھنٕکۍ آداب، گاڑِ ہٕنٛدۍ سفر کرنٕکۍ آداب؟ مٔشیٖد منٛز اژنٕکۍ آداب، یہِ گژھِ اولادس۔ پرُن گوٚو یِہوٚے، دیٖندٲری گٔے یِہوٚے، کلاسس منٛز بِہُن گوٚو یی، درسِ قرآن ہیٚچھُن گوٚو یی، درسِ حدیث آسُن گوٚو یِہی۔ اگر نہٕ پانس پوٚر، بیٚیہِ ووٚنُن لُکن، بیٚیہِ بیوٗٹھ وانہٕ پینٛجن پٮ۪ٹھ بحث مُباحثہٕ کرنہِ، نہ ٲس مٲلِس پتہ، نہ ٲس ماجہِ پتہ۔ صالح اولاد چھُ شروٗعات کران پننہِ گرِ پٮ۪ٹھ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ لوٚگ وننہِ، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حظ گوس خۄش۔ بہٕ حظ اوسُس فِکرِ ژوٚٹمُت، مےٚ حظ ٲس یہِ فِکرِ لاحق۔ موج حظ ٲس سۄ مُشرِکانہ عقیٖدس پٮ۪ٹھ۔ وۄنۍ چھُس خۄش اَمہِ موٗجوٗب، أمۍ حظ کوٚر اسلام قبوٗل، أمۍ حظ ترٛوو شرک، یہِ بنے توحیٖد پرست۔ ییٚتہِ دَپان نیٚچوٗ مٲلِس وَنان، خبر أمِس ما گژھِ بارِ گِرہ۔ گٔژھِن دُنیٲوی طور، لیکن آخرتُک معاملہٕ چھُ گمبیٖر۔ سۄ چھِ زیٖٹھ تہٕ کرٛیٖٹھ زندگی، سۄ چھِ نہ ختم گژھن واجِنۍ زندگی۔ دُنیٲوی زندگی منٛز ہیٚکہِ کُنہِ ساتہٕ اختلاف گٔژھِتھ، لیکن تَتیُک اختلاف، تَتھ چھُنہٕ حلٕے۔ ییٚتہِ کِس اختلافس چھُ حل، لیکن تَتہِ کیٛاہ کرِ انسان؟ تَتہِ چھِ بے بسی تہٕ لاچٲری۔ اس لیے چھُ صالح اولادس ضروٗرت، صالح اولاد سٕنٛز ذمہٕ دٲری، یہِ آسہِ مٲلِس ماجہِ تٔعی یوٗت وفادار تہٕ وفا شعار، أمِس ما چھِ کانٛہہ کوتٲہی، أمِس ما چھِ کانٛہہ کمزوری؟ رب العالمینس منٛگو، رب العالمین اَسہِ بناو مٲلِس ماجہِ ہُنٛد وفادار، اَسہِ بناو مٲلِس ماجہِ ہُنٛد وفا شعار۔ کیٛازِ اسلام چھُ اَسہِ نیران۔ اختتامس پٮ۪ٹھ ونہو بہٕ، حضرت محمد عربی صلی اللہ علیہ وسلم کعبہٕ کِس صحنس اندر، کعبہٕ کِس صحنس اندر سٮ۪ٹھاہ أمِس سۭتۍ زیادتی گژھان۔ اَمہِ اسلام خٲطرٕ، اَمہِ دینی رحمت خٲطرٕ اَسہِ نہٕ جمعہ دۄہ گنٹہٕ تہِ مۄکُل، اَسہِ نہٕ فرصتٕے، اَسہِ بوزنٕے ہوت، اَکہِ کَن بوزان، بیٚیہِ کَن ترٛاوان۔ روایتن اندر چھُ آمُت، رسول اکرم صلی اللہ علیہ وسلم کعبہٕ کِس صحنس اندر، امہِ پتہٕ چھُ ابو جہل پننٮ۪ن ساتھین سمیت حملہٕ کران، بدرت ونان، لیٚکہٕ ژاران حضرت رسول کریم صلی اللہ علیہ وسلم۔ ابو جہل چھُنہٕ پتہٕ برونٛہہ کِہیٖنۍ وٕچھان، یہِ أمِس چانٹہِ چھُ باسان، تہِ چھُ یہِ ونان، تہِ چھُ یہِ بکان، لیٚکہٕ چھُ ژاران، اتھٕ چھُ نِوان نزدیٖک حضرت محمد عربی صلی اللہ علیہ وسلم۔ اتہِ چھِ لونڈی اکھ یہِ منظر وٕچھان، یِہوٚے چھُ گژھان حضرت حمزہ رضی اللہ تعالیٰ۔ اے حمزہ، کوٚت گوٚو تُہُنٛد غٲرت؟ کوٚت گوٚو تُہُنٛد غٲرت؟ یہِ محمد بن عبداللہ صلی اللہ علیہ وسلم، یِہوٚے اوس کعبہٕ کِس صحنس اندر، أمۍ سٕے سۭتۍ گٔے زیادتی، لیٚکہٕ ژارٮ۪س ابو جہلن، اتھٕ نیوٗ ابو جہلس تہنٛدِس جسمِ مبارکس، بدرت ؤنِس ابو جہلن، لیکن بے بس اوس محمد عربی صلی اللہ علیہ وسلم۔ حضرت حمزہ رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ بوزان، أمِس چھُ سٮ۪ٹھاہ خشمناک چھُ یہِ گژھان، یہِ چھُ سٮ۪ٹھاہ جذباتن اندر یِوان، یہِ چھُ سیٖدھا واتان کعبہٕ کِس صحنس اندر۔ اتہِ چھُ آسان درٛامُت محمد عربی صلی اللہ علیہ وسلم، اور یہِ چھُ جوٲبی حملہٕ کران، یہِ چھُ مار پیٖٹ کران ابو جہلس، یہِ چھُ واریاہ تیزر کران ابو جہلس سۭتۍ۔ امہِ پتہٕ آو خوشی خوشی در خدمت محمد رسول اللہ۔ اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، گوکھ حظ خۄش؟ فرمٲیس، کیٛاہ دلیل؟ دوٚپُن، ابو جہلس حظ ہیوٚتُم بدلہٕ اتھٕ سۭتۍ، اتھو سۭتۍ مار پیٖٹ کوٚرمس۔ اے حمزہ رضی اللہ تعالیٰ عنہ، یِمو چیٖزو سۭتۍ چھُنہٕ خۄش گژھان محمد رسول اللہ۔ امہِ سۭتۍ چھُم نہٕ خوشی سپدان۔ خوشی گژھِ ہم تمہِ ساتہٕ دِلہِ مُبارکس، ییٚمہِ ساتہٕ بہٕ چانہِ دہنہٕ بوزٕ ہا، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اے حمزہ گوٚبرا، بہٕ ہسا گژھٕ ہا خۄش۔ مار پیٖٹ کوٚرُتھ ابو جہلس، امہِ سۭتۍ گژھٕ نہٕ خۄش۔ خۄش گژھٕ ہا تمہِ ساتہٕ، ییٚمہِ ساتہٕ چانہِ دہنہٕ نیرِ ہا، چانہِ زبٲنۍ نیرِ ہا، ژےٚ کریاتھ اسلام قبول۔ اعلان کوٚر حضرت حمزہ رضی اللہ تعالیٰ عنہن۔ دوٚپُن، گوکھ حظ خۄش؟ فرمٲیس، آ، وۄنۍ گوٚو خۄش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہے فکر گژھِ اسہِ تہِ آسٕنۍ۔ اگر نہٕ پننِس بٲیِس چھِ کتھ تٔرمٕژ فکرِ، ٹوٗپۍ ترٛاوہوس۔ مےٚ نٮ۪تھ سماجس دوٚپُس، ہے، کتھ بوز۔ ہے حق ہسا چھُ یہِ، ہے دیٖن ہسا چھُ یہِ، ہے توحیٖد ہسا چھُ یہِ، ہے سُنت ہسا چھُ یہِ، آبٲدی چھِ یتھ اندر، خٲر خٲہی چھِ یتھ اندر، لیکن یہِ چھِ ذمہٕ دٲری نہ کھالٕنۍ۔ رب العالمینس منٛگو، رۄبا بوزنہٕ پتہٕ دِ عمل کرنُک توفیق۔ رۄبا سون دُنیا کر آباد، رۄبا سون آخرت کر آباد۔ وآخر دعوانا أن الحمد لله رب العالمين.